میں بنسی لال جی کے بعد بڑے خلوص اور محبت کے ساتھ اپنے بھائی مظفر صاحب کو دعوت دیتا ہوں کہ وہ اپنا کلام پیش کریں۔ کشمیری میں لکھتا ہے اور بہت ہی مختصر لکھتا ہے، بہت خوبصورت لکھتا ہے۔ واقعی آپ آج بہت ہی لطف اندوز ہوں گے محترم مظفر صاحب سے۔ السلام علیکم اہلِ مجلس۔ بہٕ چھُس اجازت تھاوان، اجازت چھِ۔ اکھ مطلع تہٕ اکھ زٕ شعر۔ دِل چھُم وَنان وۄتھ نیر، ژھانٛڈُن گٔژھِتھ۔ آہا۔ دِل چھُم وَنان وۄتھ نیر، ژھانٛڈُن گٔژھِتھ۔ سُل کر گژھی پتہٕ ژیر، ژھانٛڈُن گٔژھِتھ۔ اَتھٕ دِتھ ڈٮ۪کس کُن کَتھ چھُکھ بِہِتھ؟ اَتھٕ دِتھ ڈٮ۪کس کُن کَتھ چھُکھ بِہِتھ؟ کٲلۍ آسی پٮ۪ٹھ میٚژِ ڈیر، ژھانٛڈُن گٔژھِتھ۔ دِل چھُم وَنان وۄتھ نیر، ژھانٛڈُن گٔژھِتھ۔ کَتھ لَگہِ یہِ چون پَتہٕ زٲویُل کَتُن؟ کَتھ لَگہِ یہِ پَتہٕ چون یہِ زٲویُل کَتُن؟ أتھرِ پُزِ ییٚلہِ گژھی ییر، ژھانٛڈُن گٔژھِتھ۔ دِل چھُم وَنان وۄتھ نیر، ژھانٛڈُن گٔژھِتھ۔ اَکھ غزل چھِ، اَمِکۍ کیٛاہ شعر، مطلع چھُ، اَکہِ مِصرُک مطلع چھُ۔ سُہ تہِ درٛاو، مےٚ تہِ کوٚر بنٛد دروازٕ دِلُک۔ سُہ تہِ درٛاو، مےٚ تہِ کوٚر بنٛد دروازٕ دِلُک۔ بیٚیہِ کیٛاہ مےٚ اوسُم تی سوزٕ ہا ڈٲلۍ جانانس۔ بیٚیہِ کیٛاہ مےٚ اوسُم تی سوزٕ ہا ڈٲلۍ جانانس۔ مٲنٛزِ بدل ہا سوزیومس رتھ تازٕ دِلُک۔ سُہ تہِ درٛاو، مےٚ تہِ ہا کوٚر بنٛد دروازٕ دِلُک۔ شعر چھُس بہٕ کَران۔ واو تیُتھ پھِرُن یَتھ لولہٕ وَنَس منٛز کیٛاہ وَنَے ریاض۔ واو تیُتھ پھِرُن یَتھ لولہٕ وَنَس منٛز کیٛاہ وَنَے۔ پَنہٕ پٔترَن ہٕنٛدۍ پٲٹھۍ گٔے چھٔکرِتھ شیٖراز دِلُک۔ پَنہٕ پٔترَن ہٕنٛدۍ پٲٹھۍ گوٚو چھٔکرِتھ شیٖراز دِلُک۔ سُہ تہِ درٛاو، مےٚ تہِ ہا کوٚر بنٛد دروازٕ دِلُک۔ وَنیومَس وَلو نیاے لولُک ییٚتی أنٛزرٲوِتھ ژھٕنو۔ ریاض صٲب۔ وَنیومَس وَلو نیاے لولُک ییٚتی أنٛزرٲوِتھ ژھٕنو۔ کَتھ چھُ تھاوُن معاشرَس تام بٔلۍ تَناز دِلُک۔ سُہ تہِ درٛاو، مےٚ تہِ ہا کوٚر بنٛد دروازٕ دِلُک۔ پیٚیہِ بامبر یَتھ زِندگی ظفر بس رٲو نِندٕر۔ پیٚیہِ بامبر یَتھ زِندگی ظفر بس رٲو نِندٕر۔ پیٚو پیٚترُن چشمن وُمبرِ ہا خمیاز دِلُک۔